از چھُ سال کربلکٮ۪ن وفادارن، دل قرارن از چھُ سال۔ رات دۄہ چھُس خوٗن ہارن، دل قرارن۔ تلوَن رات دۄہ چھُس خوٗن ہارن، دل قرارن از چھُ سال کربلکٮ۪ن وفا۔ دل قرار۔ حوٗر جنتچہِ آیہِ لاران، تۄہہِ چھِ پیاران یا حسین۔ حوٗر جنتٕچ آیہِ لاران، تۄہہِ چھِ پیاران یا حسین۔ تریشہِ ہتٮ۪ن مظلوٗمن دل قرارن از چھُ سال۔ تریشہِ ہتٮ۪ن مظلوٗمن دل قرار۔ نہ، حسین سٕنٛدِ محبت دِیِو از آلو، دَپُس دل قرارن، دل قرارن، دل قرارن از چھُ سال کربلکٮ۪ن وفادارن، دل قرار۔ سٔمِتھ سٲری أسۍ چھِ پیاران چانہِ برتل یا حسین۔ سٔمِتھ سٲری أسۍ چھِ پیاران چانہِ برتل یا حسین۔ کرت نظرا، کرت نظر، از کٔرتو نظرا لاچارن، دل قرارن از چھُ سال۔ کرت نظرا لاچارن، دل قرارن از چھُ سال کربلکٮ۪ن وفادار، دل قرار۔ ہول گوٚمُت لول چانہِ چھُے عیاں ژےٚ حال سون۔ ہول گوٚمُت لول چانہِ چھُے عیاں ژےٚ حال سون۔ ہے تو خبرا از غم زدنٕے دل قرارن از چھُ سال۔ ہے تو خبرا اسہِ غم زدن دل قرارن از چھُ سال کربلکٮ۪ن۔ دین محمد زندٕ تھووُتھ تا قیامت یا حسین۔ دین محمد زندٕ تھووُتھ تا قیامت یا حسین۔ سربلندی معصومن دل قرارن از چھُ سال۔ سربلندی معصومن دل قرارن از چھُ سال کربلکٮ۪ن وفا۔ رحمتس چٲنِس چھِ پیاران اے شہید کربلا۔ رحمتس چٲنِس میٲنِس چھِ پیاران، اے شہیدِ کربلا، دیٖدار دیٖتو از بیمارن دل کا۔ دیٖدار دیٖتو از بیمارن دل قرارن، از چھُسا حال کربلکٮ۪ن وفادارن دل سال۔ گدا آمٕتۍ چھِ سوٲلی بر علم خٲلی ژٕ سۭتۍ۔ گدا آمٕتۍ چھِ سوٲلی بر علم خٲلی ژٕ سۭتۍ۔ لوٚگمُت چھُس بہٕ لُکہٕ پامن دل کا۔ لوٚگمُت چھُس لُکہٕ پامن دل قرارن، از چھُسا حال کربلکٮ۪ن حسن حسین چھُ دِلسٕے قرار، روزِ محشر دیٖزٮ۪م تار۔ حسن حسین چھُ دِلسٕے قرار، روزِ محشر دیٖزٮ۪م تار۔ وۄنۍ نثار چھُے انتظار دل قرار۔ ہا وۄنۍ أسۍ سٲیِل انتظار دل قرارس۔ کربلکٮ۪ن وفادارن دل کربلکٮ۪ن وفادارن دل قرار۔ پروردگارا، کر یہِ محفل پننہِ بارگاہہِ منٛز قبول۔ اے خدایا، ییٚمہِ کِس رحمتس کر امیدوار۔ یا اللہ، ییٚمہِ کِس فیض و برکتس کر امیدوار۔ خدایا، از یِم بیمار، یِمن کر شفا۔ یِم قرض دار، یِہنٛدِس قرضس کر ادا۔ یِم مرض دار، یِہنٛدٮ۪ن مرضن کر شفا۔ ربا، یِم ییٚمہِ علاقہٕ منٛز وُنیُک تام گُزریمٕتۍ، تِہنٛز قبر کر پُرنوٗر۔ ربا، تِمن کر لرِ لرِ جنت عطا۔ ربا، کورِ مٲلۍ چھِ یتھ دٲرِتھ، سورِ سامان کرتکھ عطا۔ اے ربا، غریب کورِ چھے مٲنٛزِ اتھٕ دٲرِتھ، میانہِ ربا، تِہُنٛد نکاح کرتہٕ آسان۔ ربا، نمن جوانن ہٕنٛز یہِ محنت کر قبول۔ پروردگار عالمین، ییٚتہِ چھِ میٲنۍ اکھ ہمشیر بے اولاد، خدایا، اولاد نرینہ کرُس عطا۔ میانہِ ربا، نمن جوانن ہٕنٛز یہِ محنت کر قبول۔ یِمو یتھ محفل لول بوٚر، قدمے درہمے سخنے، مولا، یِہُنٛد لول برُن کر قبول۔ یِم علماء یتھ مجلس منٛز آے، یِمن کر پنٕنۍ حفاظت، یِمن کر پنٕنۍ رفاقت۔ نم جوان چھِ بے روزگار اتھٕ دٲرِتھ، میانہِ ربا، کرکھ نا یِمن حل حل روزگار عطا، کرکھ نا یِہنٛدٮ۪ن کارن برکت۔ خدایا، یِم چھِ پریشان، کر تہٕ یِہنٛز پریشٲنی دوٗر۔ از چھِ یِم آش ہٮ۪تھ آمٕتۍ میانہِ رب، یِمے پنجتنہِ پاک اہلِ بیتِ اطہار أنۍمے وسیلہٕ۔ از کر تہٕ سانٮ۪ن حالن پٮ۪ٹھ رحم، از کر تہٕ یتھ جماعتس پٮ۪ٹھ رحم۔ ٲخرتُک غم کر تہٕ عطا، ٲخرتٕچ فکر کر تہٕ عطا۔ میانہِ ربا، یِم گُزریمٕتۍ تِمن مغفرت۔ میانہِ ربا، أمِس میٲنِس عزیزس طارق صٲبس چھُے برادر ییٚمہِ دُنیا درٛامُت، تہنٛز قبر کر پُرنوٗر۔ کریما، تٔمِس کر لرِ لرِ جنت عطا۔ معراج صٲبُن بابہٕ صٲب، میانہِ ربا، تٔمِس تہِ کر مغفرت۔ سانٮ۪ن امواتن تہِ کر مغفرت۔ بیٚیہِ تھٲوٕم أکۍ ذمہٕ دٲری گاندربل پٮ۪ٹھ، تٔمِس چھِ نانۍ گُزریمٕژ حال حالٕے، مولا تٔمِس تہِ کر مغفرت۔ خدایا، تٔمِس تہِ کر لرِ لرِ جنت عطا۔ سانٮ۪ن سانٮ۪ن امواتن سان۔ آمین بجاہ النبی الکریم وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ اجمعین۔ معزز حاضرین، اللہ رب العزتس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ پاک ذات خداین اسہِ یتھ پاک مجلس اندر جمع گژھنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درودن ہٕنٛز ڈٲلۍ جناب احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ چونکہ تۄہہِ چھُ از کانفرنس کٔرمٕژ، حسینی کانفرنس، تہٕ الحمدللہ یتھ منٛز سٲنۍ غازی ملت امیر کاروان الشیخ الحاج حضرت العلامہ حضرت علامہ مولانا عبدالرشید داؤدی صاحب مد ظلہ نورانی صٲب تشریف آور چھِ، تِم چھِ ییٚتی سرینگرس منٛزٕے وٕنکٮ۪ن۔ انشاءاللہ أکِس مجلس اندر، تتھ مجلس منٛز ٲسۍ أسۍ تہِ، تہٕ بہٕ سپدیوس تتہِ رخصت، بہٕ ووتُس تُہنٛدِس خدمتس منٛز۔ تہٕ